اَکھ دۄہ ہسا گوٚو تہٕ بہٕ اوسُس شۄنٛگِتھ۔ کوتاہ بُزرگ چھُ اوسمُت اقبال صٲب تہِ۔ بہٕ ہسا اوسُس شۄنٛگِتھ۔ مگر یہِ چھُ ہاوان قسم علی بخشی اَپُز وَننہٕ، مےٚ کیٛاہ مجبوٗری چھَم اَپُز وَننہٕ۔ بہٕ ہسا چھُس شۄنٛگِتھ تہٕ مےٚ آو دروازَس پٮ۪ٹھ علی، علی، تہٕ بہٕ ووٚتھُس تھوٚد۔ مےٚ دوٚپمَس، "حضوٗر، اُٹھو بھائی، کام ہے۔" تہٕ بہٕ کیٛاہ، بہٕ ووٚتھُس تہٕ درٛاس۔ یہِ ہسا پوٚک مےٚ پتہٕ پتہٕ، بہٕ چھُس أمِس پتہٕ پتہٕ پکان۔ برونٛہہ برونٛہہ پکان چھُ، بہٕ چھُس پتہٕ پتہٕ پکان۔ أسۍ ژاے اقبال صٲبنِس کمرس منٛز، ییٚتہِ یہِ نیٚنٛدٕر اوس ترٛاوان۔ دوٚپُن، اَتہِ وُچھ مےٚ اکھ نوٗرٲنی شخصا اکھ کُرسی پٮ۪ٹھ بِہِتھ۔ نوٗرٕ پھۄتہٕ۔ دوٚپُن، یہِ بیوٗٹھ اقبال صٲب یورٕ کَنہِ۔ دوٚپُن، یہِ ووٚتھ، آپ کیا پئیں گے؟ ژٕ کیٛاہ چٮ۪کھ، ژٕ کیٛاہ کھٮ۪کھ؟ ووٚنُن أمۍ مہمانَس کٲشِر پٲٹھۍ۔ ووٚنُس، ہم کچھ نہیں پئیں گے، ہمیں لسی ضرورت ہے، دودھ کی لسی۔ دۄدٕ لٔسۍ دِیِو مےٚ۔ اَمہِ ساتہٕ چھُ نٮ۪صف رات وقت۔ یہِ ووٚتھُس علی، دوٚپُس، حضوٗر، دوٚپُس، جاؤ بازار، لسی لاؤ۔ مےٚ دوٚپمَس، میں کہاں سے لاؤں گا؟ اندھیرا ہے۔ تمہیں کیا پتا ہے؟ تمہیں میں بول رہا ہوں، لوٹا اپنے ہاتھ میں لے جاؤ، لاؤ لسی۔ بہٕ ہسا درٛاس۔ لوٹہٕ تُل مےٚ اَتھَس کٮ۪تھ، بہٕ ہسا وٕچھان نیٚبرٕ بازر لٔگِتھ۔ اَسہِ وٕچھان بہٕ دۄدٕ گوٗر۔ أمِس ڈُلِس کیٛاہ دۄد، أمۍ دوٚپ، کیا چاہیے؟ مےٚ دوٚپمَس، یہِ۔ أمۍ ہسا دِژ مےٚ لٔسۍ بنٲیِتھ۔ دۄدٕ لٔسۍ نا، زامٕتۍ دۄدٕ لٔسۍ۔ دوٚپُن، مےٚ کٔڑۍ پونٛسہٕ کٔتۍ تام چنٛدٕ منٛز دِتُن، نہ، تمہیں نہیں دینا ہے، ہم اقبال صاحب سے خود لیں گے یہ، لے جاؤ آپ۔ دوٚپُن، مےٚ ہسا تُل یہِ تہٕ درٛاس۔ ییٚلہِ نہٕ أمۍ پونٛسہٕ تہِ مےٚ رٔٹۍ کِہیٖنۍ، دوٚپُن، ییٚلہِ بہٕ درٛاس تہٕ بہٕ ہسا ووتُس یِمن نزدیٖک، یِمو چوٚو دُشوٕے یہِ گِلاسہٕ منٛز پھِرِتھ، اَمہِ لوٹہٕ منٛز۔ منٛزٕ ہسا کٔر یِمو کیٛاہ تام کَتھ، تہِ اوسُس نہٕ بہٕ بوزان کینٛہہ۔ یِم درٛاے دُشوَے، بہٕ درٛاس پتہٕ پتہٕ۔ گیٹَس تام ہسا دیُت مےٚ اقبال صٲبَن نیرنہٕ۔ گیٹہٕ پتہٕ ووٚنُن، جاؤ علی واپس، ہم ابھی آئیں گے۔ دوٚپُن، یِم درٛاے نہٕ گیٹہٕ نٮ۪بر، مےٚ کیٛاہ چھُ پتہ یہِ کیٛاہ گوٚو۔ دوٚپُن، ییٚلہِ اورٕ أسۍ آے، تہٕ مےٚ دوٚپمَس، حضرت، مےٚ وَن، یہِ کیٛاہ اوس، یہِ کُس اوس؟ دوٚپُن، تہِ ہٮ۪کَکھ نہٕ ژٕ برداشت کٔرِتھ کینٛہہ، ژےٚ کیٛاہ چھِ اَتھ سۭتۍ؟ تہٕ مےٚ دوٚپمَس، تیٚلہِ کَرَے نہٕ بہٕ ییٚتہِ نوکری کِہیٖنۍ، بہٕ نیرٕ ییٚتہِ۔ مےٚ وَن، یہِ کیٛاہ دٔلیٖل چھِ، دۄدٕ گوٗر کُس اوس تہٕ یہِ کُس اوس؟ یہِ چھُ وَنان علی بخشی یَتھ موبایلَس منٛز۔ دوٚپُن، میں بولوں گا، مگر یہ بولنا میرے پیچھے۔ ییٚلہِ بہٕ ییٚتہِ اوسُس، مےٚ پَتہٕ ؤنۍ زِ یہِ۔ دوٚپُن، مےٚ ہسا کوٚر أمِس سۭتۍ وعدٕ، مےٚ چھُ یہِ وعدٕ کوٚرمُت۔ بہٕ دُنیا وَنہٕ نہٕ بہٕ کٲنٛسہِ توٚتام، یوٚتام تُہۍ در قیدِ حیات چھِو، تُہۍ ییٚلہِ نیٖرِو۔ ییٚلہِ تِم درٛامٕتۍ چھِ تہٕ اَدٕ چھُس بہٕ یہِ وَنان۔ اَپزِ لعنت، بہٕ ہسا چھُس وَنان صحیح۔ یہِ مےٚ وُچھ۔ أمۍ دوٚپ نہ، یہِ اوس خواجہ محی الدین چشتی رحمتہ اللہ علیہ، یَس کِژھ ژےٚ لٔسۍ أنِتھ۔ دوٚپمَس، حضرت، یہِ گوٚو اَصٕل۔ دۄدٕ گوٗر کُس اوس؟ دوٚپمَس، خواجہ فرید الدین عطار۔ یہِ اوس یہِ نیٚبرٕ کَنہِ خواجہ فرید الدین عطار سُنٛد بازر۔ تٔمی دیُتنَس دۄد بَنٲیِتھ۔ مگر ٲس کٔرۍ زِ بنٛد۔ یُتھ نہٕ یہِ کٲنٛسہِ وَنَکھ، تیٚلہِ چھُ پانَس تُلُن۔ بہٕ ہسا چھُس آز یہِ اظہار کران اَمہِ موٗجوٗب کہِ تِمو چھُ نقل کوٚرمُت۔ یہِ گوٚو علی بخشُن حساب۔ وَنان اقبال صٲبنِس پٮ۪ٹھ، اقبال صٲب تہِ اوس خۄدایَن نیک بنوومُت، رُت بنوومُت، تہٕ نظر ٲسٕس۔ بہٕ چھُس بِہِتھ، محمد عبداللہ مُجٲہِد آو مےٚ نِش بارہمولہُک۔ کَتھ کَتھ چھِ کَران، مےٚ دوٚپمَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ چھے بیٚنہِ زاتہِ مظفر آباد، سالَس ٲسۍ تور گوٚکھ، تَس اوس خانٛدر، تِم کِتھ پٲٹھۍ بَتہٕ کھٮ۪وان؟ مےٚ کوٚر یی تٔمِس، دوٚپُن، تِم حظ چھِ تھَپٕلۍ ہوٗس کِہیٖنۍ نہٕ۔ مےٚ حظ کیٛازِ؟ دوٚپُن، تِم ٹٲکۍ حظ چھِ أکِس جایہِ اَمبار کٔرِتھ کترِ۔ دوٚپُن، پرٛٮ۪تھ کانٛہہ تُلان پانہٕ پَنُن ٹوکہٕ اَتھَس کٮ۪تھ گژھان، بَتہٕ حظ ٹَپَس منٛز بَران پانَے اَتھ منٛز گژھان وازَس، وَلہٕ یَتھ ترٛاو سِنۍ رَژھا۔ یہِ حظ گوٚو تَتیُک سوال۔ ترٛامہِ منٛز کھٮ۪ن نہٕ کینٛہہ، باادب پٲٹھۍ نہٕ کھٮ۪ن نہٕ کینٛہہ۔ دوٚپ، مےٚ تہِ کوٚر پَتہٕ یہِ، تٔمِس اوس بیٚنہِ تَتہِ خانٛدر۔ مےٚ دوٚپ، اچھا، پَتہٕ کیٛاہ کوٚرُتھ ژےٚ؟ دوٚپُن، پَتہٕ حظ گوٚوسَے بہٕ لاہور۔ مےٚ دوٚپ، بہٕ گژھٕ اقبال صٲبنِس مقبرس پٮ۪ٹھ۔ ییٚلہِ حظ بہٕ اوٚت ووتُس، شاندس پٮ۪ٹھ حظ وُچھ مےٚ بُڈٕ اکھ قرآنِ مجیٖد حظ، یہِ حظ کران تلاوت۔ نو، بہٕ گوس أمِس نزدیٖک، مگر أمِس نہٕ حظ دند ٹوٹل کِہیٖنۍ۔ بہٕ گوس أمِس نزدیٖک، مےٚ دوٚپمَس، سلامہ بندگاہ کٔرِتھ تہٕ وَن سا، ژٕ کیٛاہ کھٮ۪کھ؟ دوٚپُن، یہِ ووٚتھُم، دوٚپُن، بہٕ کیٛاہ کھٮ۪مہٕ؟ مےٚ چھُنہٕ کینٛہہ، بہٕ چھُس نہٕ کھٮ۪وان کینٛہہ۔ مےٚ چھِنہٕ دند وند کینٛہہ۔ دوٚپُن، تیٚلہِ کیٛاہ چھُکھ کھٮ۪وان؟ دوٚپُن، مےٚ چھُ سیوٚد یہِ کیٛاہ بستہِ منٛز، بہٕ چھُس یہِ آبَس ٲڑ رٔوِتھ کھٮ۪وان۔ دوٚپمَس، یہِ کیٛاہ چھُکھ کران؟ دوٚپُن، یہِ چھُ سِر، ژےٚ کیٛاہ اَتھ سۭتۍ؟ وۄتھ نیر۔ کَمہِ کشمیٖرُک چھُکھ؟ آزاد کشمیٖرُک؟ دوٚپُن، نہ، بہٕ چھُس ہِندوستان کشمیٖرُک، اِنڈیا کشمیٖرُک۔ دوٚپُن، اچھا، تیٚلہِ چھُ، اچھا، چلو، ییٚلہِ ژٕ تَتیُک چھُکھ، ژٕ آکھ دوٗرِ تہٕ وۄنۍ کَرو چون تمنا پوٗرٕ تہٕ اَن ژٕ اَمبہٕ۔ تَتھ ما چھُ، تَتھ چھُ ژٕے یوت دیُن۔ دوٚپُن أمِس، دوٚپُن، اَمبہٕ درجن کھنٛڈ اوٚن مےٚ۔ دوٚپُن، ژےٚ یی ژٕ کَتھ کِژھ اَنِتھ؟ بہٕ کھٮ۪مہٕ، بہٕ رَٹَے اَکھ۔ دوٚپُن، نہ، أتی تھاو، پَتہٕ یِنَے ژےٚ بَکار۔ دوٚپُن، پَتہٕ دوٚپُن، مےٚ دوٚپمَس، وۄنۍ وَن ژٕ، ژٕ کیٛازِ چھُکھ یَتَس بِہِتھ؟ دوٚپُن، مےٚ چھا آو، بہٕ ہسا اوسُس شۄنٛگِتھ، خوابَس منٛز آو مےٚ اقبال صٲب، تٔمی کوٚرنَس ہُشار۔ دوٚپنم، علی، میٲنِس شاندس پٮ۪ٹھ کر أکِس ہفتس تلاوت، مگر سیوٚد تُل سۭتۍ، تٔتھۍ بنٲوزِ میٚژِ، تِمے کھیٚزِ، پاکستان کو تنزل آنے والا ہے۔ اگر حلِ مُشکِل بنٮ۪س، تہٕ اَمے سۭتۍ۔ تَمہِ دۄہ گوٚو پتہٕ سُہ واریاہ، سُہ بوٚٹھُس دِژٕکھ پھٲسۍ وٲسۍ وغٲرٕ، آو تورٕ یِن تہِ، یہِ نا انقلاب۔ یہِ وَنے تَتھ گٔژھِتھ تہِ، محی الدیٖن کاک اوس ییٚتہِ، تَس اوس محمد سُلطان کران تَس سۭتۍ کٲم۔ سُہ اوس اَسہِ سۭتۍ مۄکھول تہِ کران۔ تٔمۍ ووٚن مےٚ اَکہِ دۄہ، چھُس بِہِتھ، ٲسۍ أسۍ چاے کران، تہٕ سُہ اوس اَسہِ مۄکھول کران، دَپان اوس، "تۄہہِ کوٚرنو خۄدایَن قٕسمَتَس وٲے وٲیُک حِصہٕ، تۄہہِ چھُو بٮ۪مار نِش۔" بہٕ چھُس دَپان، مےٚ ووٚن، "کاک صٲب، ژٕ حظ چھُکھ شُر، شُرٮ۪ن سۭتۍ چھُکھ گِنٛدان، ژٕ زانُکھ نہٕ یہِ کیٛاہ گوٚو۔" اوسُس بہٕ تَس مۄکھول کران، یِوان اوس سُہ ہمیشہِ اَسہِ نِش۔ پَتہٕ اوس اقبال صٲبنہِ دٔلیٖل، دوٚپُن، "بہٕ اوسُس BA کران تَتہِ لاہور۔" مےٚ دوٚپ، "اچھا۔" دوٚپُن، "مےٚ کوٹھَس کوٚرُن ٹایفایڈ، بہٕ اوسُس کَتھ تام لۄکچہِ جاڈی تَل شِہلِس لیکھان۔ تٔنۍ ہسا آو فقیٖر اکھ اَپٲرۍ کِنۍ۔ دوٚپُن، یہِ چھُ دَپان، یہِ چھُ 54، 53، 54ہٕچ کَتھ۔ دوٚپُن، یِمو دوٚپُن، اچھا، آو بھائی، آو بھائی، پرٛٮ۪تھ کٲنٛسہِ چھُ وَنان۔ یِم چھِ دَپان، کیا کرنا ہے؟ سردابہ کھولنا ہے، قبر چھِ کھنٕنۍ۔" یِمو دوٚپ، "یہِ کیٛاہ؟" دوٚپ، "محمد صاحب کی سواری آ رہی ہے۔ محمد صاحب کی سواری آ رہی ہے۔" یہِ چھُ وَنان محی الدیٖن کاک، خۄدا کٔرِنۍ مغفرت۔ دوٚپُن، منٛزٕ گٔے ترٛےٚ ژور دۄہ تہٕ اقبال صٲبَن کوٚر نقل۔ ییٚتٮ۪تھ أمۍ نِشاندِہی کٔر فقیٖرَن، لاہور چہِ جامع مسجد منٛز، تٔتی چھُ واتنٲیِتھ۔ ییٚتی چھُ سرداب کھولُن۔ نہ، یوٗت اوس، یوٚتام نہٕ مقبوٗل سُہ تہِ خۄدایَن کوٚرمُت اوس، تٔمۍ سٕنٛزِ کیٛازِ درٛایہِ تِمہٕ کَتھٕ، یِم لاجواب چھِ۔ یہِ آیہِ یَتھ پٮ۪ٹھ کَتھ، یہِ شعرٕ شٲعری پٮ۪ٹھ، یہِ پیوٚو مےٚ یاد یَتھ۔ لالا بٔسِتھ چھِ لامکٲنی، لالا سوٗری نہٕ زانٛہہ۔ لالُک لالا گاہ ترٛاوٲنی، تَس چھُنہٕ سٲنی کانٛہہ۔ تٔمِس چھِنہٕ، أڑۍ چھِنہٕ مُجرٲہی دِوان۔ ہاں؟ سُہ چھُ تَتھ جایہِ ووتمُت، أڑۍ چھِنہٕ مُجرٲہی تٔمِس دِوان۔ دَپان تَس اقبال صٲبَس، ہاں؟ تَمہِ سۭتۍ کیٛاہ گژھِ؟ رسوٗلِ پاک صلی اللہ علیہ وآلہ وسلمن دیُتُکھ نہٕ مُجرا کینٛہہ، ابوٗ جہلن، ابوٗ سفیان، باقیو، عتبہن، شیبہن، باقی تِمو ہے تَمہِ وقتہٕ مون یہِ رحمتاً للعالمین، تہٕ اَسہِ کُس ملالہ چھُ اقبال صٲبَس مانن نہٕ یا بیٚکِس مانن نہٕ، متہٕ مٲنۍتَنَس، تِم آسو خۄدایَن مٲنۍمٕتۍ۔ تَتہِ کیٛاہ کَرِ سُہ؟ اَکھ اَکھ کَتھ لَیہِ اقبال صٲبٕنۍ کرور بوٚد رۄپیہِ۔ مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے، کہ دانۂ خاک میں مل کر گل و گلزار ہوتا ہے۔ اَمہِ کھۄتہٕ کیٛاہ وَنہِ؟ نیستی تہٕ ندامتس منٛز کم کم چیٖز چھِ تٔمِس نِش درٛامٕتۍ، مگر وۄنۍ گوٚو البتہ تِم چھِ اِنسانس ضروٗرت، حیوانن چھِنہٕ تِم ضروٗرت۔ ہم نے ننگے جسموں کو ملبوس حیا دیکھا ہے۔ بڑِ پہن، بڑِ پہن۔ بڑِ پہن۔ مگر پوٚز تہِ چھُ سُہ وَنان، پرندوں کے دنیا کا درویش ہوں میں، کہ شاہین بناتا نہیں آشیانہ۔ یِتھی یِتھی چیٖز چھِ تٔمِس، یہِ چھُ تٔمۍ سٕنٛدِ شعر و شاعری منٛز بڑٕ پسنٛد۔ ہم نے احرام میں دیکھے ہیں لپٹے کئی ابلیس، ہم نے کئی بار میخانے میں خدا ہم نے احرام میں لپٹے دیکھے ہیں کئی ابلیس۔ ہاں۔ ہم نے کئی بار میخانے میں خدا دیکھا۔ ہم نے کئی بار میخانے میں خدا دیکھا۔ تم حیا و شریعت کے تقاضوں کی بات کرتے ہو، ہم نے ننگے جسموں کو ملبوس حیا دیکھا ہے۔ بے شک۔ تٔمۍ کتھ حظ چھِ تٔمۍ سٕنٛز مضبوٗط۔ بیٚیہِ کیٛاہ؟ ہاں۔ ہم نے اس شریعت کی۔ تم حیا و شریعت کے تقاضوں کی بات کرتے ہو، ہم نے ننگے جسموں کو ملبوس حیا دیکھا ہے۔ یِم ننگے ٲسۍ، تِمن ٲسۍ پَلو لٲگِتھ۔ یِم کیٛاہ چھِ شریعتٕچ کتھ کران۔ یہِ وٕچھِو، یہِ شعر کر ووٚنمُت چھُ أمۍ، یہِ علامہ اقبال رحمتہ اللہ علیہ۔ اَتھ چھِ یِوان اَتھ برابر یہِ، گلا تو گھونٹ دیا ہے اہل مدرسہ والوں نے، کہاں سے آئے گی صدا لا الہ الا اللہ۔ تِم چھِ أزِکۍ یِم عٲلِم۔ نظر ٲسٕس واریاہ، تٔمِس چھِ تِم نظر۔ تِم چھِ أزِکۍ عٲلِم، یِم وِجن اوس، وِجنری اوسمُت، یہِ وِجن اوسمُت۔ ژٕ راوان اِنسان۔ اِنٹلیکٹ اوسمُت طوٗفان۔ راوُن گژھِ نہٕ۔ پننہِ جایہِ گژھِ آسُن ثٲبِت کرُن۔ یُس یہِ وَنہِ تہِ۔ یہِ چھُ تَمہِ وقتُک شعر، پتہٕ أسۍ لگان یَتھ تَتہِ چھِ یَتھ سۭتۍ۔ بِلکُل۔ گلا تو گھونٹ دیا ہے اہل مدرسہ والوں نے، کہاں سے آئے گی صدا لا الہ الا اللہ۔ مگر وٕچھان چھِ تٔمۍ سُنٛد گُزرُن، عبرت چھُ گژھان پٲدٕ۔ اَتھ کُلیاتِ اقبال، بہٕ چھُس اَکہِ دۄہ پَران سُہ، مےٚ چھُ موٗجوٗد لایبریری منٛز، خبر سُہ کَتھ اُردوَس منٛز، سُہ تمام ژُشوَے کِتاب تَتھ منٛز تٔمِس سٲری نِوان۔ پاسہِ ٲخٕر تَس اوس نہٕ استھما، لاسٹَس پٮ۪ٹھ اوس شانٛش وٲژمٕژ تٔمِس، تکلیٖف سُے۔ 1 کِلوٗمیٖٹر چھُ اوسمُت دوٗرِ حکیٖم، تٔمۍ سُنٛد، تٔمِس اوس نہٕ علاج۔ أمِس چھُ اَمہِ ساتہٕ اوسمُت ہہر اَتہِ، بیٚیہِ یہِ علی بخشی، بیٚیہِ کُس تام دوس، ترٛےٚ نفر۔ یُس یہِ منیرا ٲس أمِس کوٗر، یہِ چھِ ٲسمٕژ 11 ؤرِش۔ جاوید اقبال چھُ اوسمُت 9 وُہُر کِنہٕ کوتاہ، سُہ تہِ اوسمُت لۄکٹُے۔ یہِ اوس ٹھیلہٕ۔ تِمن ٲس برونٛٹھ خاندارِنۍ، تٔمِس اوس لٔڑکہٕ اکھ، سُہ اوس مِلٹری منٛز۔ یہِ چھِ لیکھان یِتھ پٲٹھۍ۔ یِمن کوٚرُن تکلیٖف پاسہِ زیادٕ۔ أمۍ ووٚن وۄنۍ أمِسٕے بچن ہٕنٛدِس مامس، دوٚپنس، "ژٕ گژھ تہٕ حکیٖمس۔" 1 کِلوٗمیٖٹر نکھٕ نکھٕ چھُ اوسمُت، 1 کِلوٗمیٖٹر دوٗرِ۔ سُہ گوٚو تور، تٔمۍ کھٹکو دروازٕ تہٕ یہِ گوٚو نہٕ ہُشارٕے۔ یہِ آو اورٕ واپس۔ یِم آیہِ زٕ واپس، اکھ روٗد اَتہِ۔ مام أمۍ سُنٛد تہٕ بیٚیہِ دوس۔ یہِ ہہر تہٕ بیٚیہِ یِم دوس، یِم گٔے تور، بیٛاکھ روٗدُس أتی۔ بیٚیہِ علی بخشی۔ اقبال صٲبن دوٚپنس، "کیٛاہ ووٚنُن؟" دوٚپُن، تٔمۍ دوٚپ، "یہِ کیٛاہ گاش پھٔلِن تہٕ یِمو۔" یی کتھ کتھ کران تہٕ اللہ اللہ تہٕ خٲر صلاح، یہِ گُزریو یِتھَے پٲٹھۍ۔ یہِ کتھ بے کسی منٛز گُزریو؟ یہِ چھُ اوسمُت عیال۔ اکھ چھُ اوسمُت لٔڑکہٕ، بیٚیہِ چھِ ٲسمٕژ یہِ لٔڑکی۔ خاندارِنۍ چھَس ٲسمٕژ بَڑیمٕژ، یہِ دوٚیِم تہِ۔ تہٕ بے کسی مُسافر تہِ چھُنہٕ۔ یہِ چھُ عبرتناک اکھ واقعہ تٔمۍ سُنٛد ییٚتہِ نیرُن۔